میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، توے فرموو علی المرتضیٰ کرم اللہ وجہہ تعالیٰ، میانیو جوانو، اکہِ دۄہ درٛاو سفر کرنہٕ باپتھ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ أکِس جایہِ نبی صٲبو فرموو، أکِس جایہِ صحابہٕ صٲبو کوٚر عرض، ٹاٹھۍ نبی، کینٛژھا کرہاو، تناول نوش کرہاو کینٛژھا۔ دوٚپمکھ، ترٛٲیِو پڑاو۔ ترٛٲیِو سا، یہِ مال سۭتۍ چھُ، ؤلِو بۄن، خیمہٕ کٔرِو نصب، بِہِو، کانٛہہ پرواے چھُنہٕ۔ یَس یہِ کھیوٚن سۭتۍ چھُ، سُہ کٔرِو تناول۔ یَس یہِ سۭتۍ چھُ، سٲری صحابہ گٔے، یِم چھِ پننیو بیگو منٛز اکھ اکھ ژوٚٹ۔ اکھ اکھ ژوٚٹ۔ ییٚلہِ ساروٕے کٔر، یِم صحابہٕ صٲب بیٖٹھۍ، ییٚتٮ۪س چھِ یہِ جماعت، چھےٚ نا؟ ؤنِو حظ، ییٚتٮ۪س چھِ یہِ۔ اگر یہِ جماعت کُنہِ مسلس منٛز آسہِ بِہِتھ، یِم دَپن، خدایا، کاش یہِ چیٖز گوٚژھ آسُن۔ تمنا۔ صحابہٕ صٲب تہِ بیٖٹھۍ اَمی آیہِ، دٲیرہ بنووُکھ۔ دوٚپُکھ، ہتا یارٕ، یِم چھِ پانہٕ ؤنۍ أکِس اکھ وَنان، دَپان، ہتا یہِ ژوٚٹ اکھ کھٮ۪مہٕ ہاو، مگر یہِ چھَنہ ہُچھِ، یہِ وَسہِ نہٕ اور۔ سمجھزیو، یہِ ژوٚٹ وَسہِ نہٕ اور۔ یہِ ہسا گوٚژھ کینٛژھا تٔری دار رَس قطرٕ ہنا آسٕنۍ، کینٛہہ تٔری آسٕنۍ، تاکہِ یہِ ہٮ۪کہٕ ہاو کھٮ۪تھ۔ یہِ کٕمو کوٚر خیال؟ ہاے ووٚنمو زُو پنُن، ہاے ووٚنمو زُو، وۄنۍ گٔے وۄنۍ بیدار۔ ییٚلہِ یِمو یہِ یُتُے مسلہٕ کوٚر، یُتُے خیال کوٚر، یُتُے مشورٕ کوٚر، اَتہِ آیہِ ماچھ گٔنیا اکھ، یہِ چھِ یِمن صحابن أنٛدۍ أنٛدۍ پھیران۔ کمن؟ ماچھ گٔنیا آیہِ دوران دوران، میانیو جوانو، یہِ چھِ یِمن صحابن گتھ کران، أنٛدۍ أنٛدۍ پھیران، توٗتہٕ راے بُمراے پننہِ آیہِ، توٗتہٕ راے ییٚمہِ آیہِ، توٗتہٕ راے کران، آوازا دِوان۔ یِم صحابہ گٔے کھڑا، دوٚپُکھ، ٹاٹھۍ نبی، ییٚمۍ مچہِ، یعنی أمۍ ستو، وۄنۍ کیٛاہ کرو؟ ٹاٹھۍ نبی، یِم ماچھ گٔنۍ آیہِ، یہِ بُن بُناوان، أمۍ ٲسۍ تنگن، ٹاٹھۍ نبی، وۄنۍ کیٛاہ کرو؟ دوٚپُکھ، میانیو صحابو، أمِس ماچھ گٔنۍ نا چھُنہٕ تُہُنٛد عداوت، أمِس نا چھُنہٕ تُہُنٛد حسد، أمِس نا چھُنہٕ تۄہہِ سۭتۍ کِہیٖنۍ۔ دوٚپُکھ، اے ٹاٹھۍ نبی، تیٚلہِ کیٛاہ وجہ؟ تیٚلہِ کیٛاہ دٔلیٖل؟ یہِ کیٛازِ اَمہِ آیہِ بُن بُناوان؟ أمِس ہے واریاہ کال گوٚو یہِ بُمراے کران، ٹاٹھۍ نبی، أمۍ ٲسۍ کن تہِ تنگن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ نبی پاکو فرمو حق واپس۔ فرمونکھ، میانیو صحابو، یہِ ماچھ گٔنۍ، أمِس نا چھُنہٕ تۄہہِ سۭتۍ حسد تہٕ عداوت کینٛہہ۔ ٹاٹھۍ نبی، تیٚلہِ کیٛاہ وجہ؟ فرمونکھ، میانیو صحابو، تۄہہِ ہا کوٚروٕ خیال، یتھ ہۄچھِ ژۄچہِ سۭتۍ گوٚژھ کینٛژھا تٔری دار آسُن، یہِ ماچھ گٔنۍ آیہِ توے۔ خیال کوٚروٕ، یتھ ژۄچہِ سۭتۍ گٔژھ آسٕنۍ تٔری ہا رسدار۔ یہِ ماچھ گٔنۍ آیہِ توے تۄہہِ نِش۔ آ، میانہِ سا ٹاٹھۍ نبی، وۄنۍ کیٛاہ؟ دوٚپُن، میانیو صحابو، ان کی زبان میں ہی سمجھتا ہوں۔ أمِس ماچھ گٔنۍ ہٕنٛز سمجھ، یعنی زبان چھُ سمجھان جناب محمد رسول اللہ۔ انا رحمۃ و مہداۃ، انا رحمۃ للعالمین، الذی ارسلت الی خلق الکافۃ۔ بہٕ ما آسہٕ تۄہی ہوت نبی، بہٕ آسہٕ یِمن جانوارن، درندن، پرندن، جانوارن، یہِ کینٛژھا خداین مخلوقس منٛز اشرف المخلوقات بغیر پٲدٕ کوٚر، تمہِ کُن آس بہٕ سوزنہٕ جناب محمد رسول اللہ۔ بہٕ چھُس أمِس ماچھ گٔنۍ ہٕنٛز زبان تہِ سمجھان۔ اہن حظ، ٹاٹھۍ نبی، وۄنۍ کیٛاہ دٔلیٖل؟ یہِ ماچھ گٔنۍ کیٛاہ وَنان؟ فرمونکھ، ہتا میانیو صحابو، یام تۄہہِ خیال آو، یتھ ژۄچہِ سۭتۍ گوٚژھ تٔری دار کینٛہہ آسُن۔ یہِ ماچھ گٔنۍ آیہِ دَوان دَوان۔ دوٚپُن، میانہِ نبی ووٚنمَے آسُن، چانیو یِمو صحابو کوٚر خیال، یتھ گوٚژھ کینٛہہ تٔری دار سۭتۍ آسُن۔ اسہِ حظ بوٗز، اسہِ حظ ؤژھ کنن آواز یِمن صحابن، ٹاٹھۍ نبی، اسہِ حظ چھُ تۄہہِ نزدیٖک أکِس جایہِ ماچھُک گارا تیار تھوٚومُت کٔرِتھ۔ کیٛاہ تھوٚومُت تیار کٔرِتھ؟ اسہِ حظ چھُ ماچھ تھوٚومُت تیار کٔرِتھ، مگر تُہنٛدِس خدمتس منٛز کُس حظ اَنہِ یا رسول اللہ؟ صحابن چھُ کتہِ تام، صحابن چھُ کتہِ تامتھ خیال یِوان، یتھ سۭتۍ گوٚژھ آسُن۔ یہِ ماچھ گٔنۍ آیہِ، دوٚپُن، ٹاٹھۍ نبی، ووٚنمَے حظ زُو، اسہِ حظ چھُ ماچھ فلٲنی جایہِ تیار، تُہنٛدِس خدمتس منٛز کُس حظ اَنہِ؟ اللہ اکبر، اللہ اکبر۔ نبی رحمت اوسُس علی المرتضیٰ۔ بڑِ وَنہٕ حظ، کرم اللہ وجہہ۔ اہن حظ، ٹاٹھۍ نبی، گژھٕ کوٚت؟ دوٚپُن، ییٚمِس گژھِ، ییٚمِس ماچھ گٔنۍ پتہٕ پتہٕ، یپٲرۍ یہِ ماچھ گٔنۍ پکہِ، ژٕ پٔکۍزٮ۪س پتہٕ پتہٕ بانہٕ ہٮ۪تھ۔ علی المرتضیٰ کرم اللہ وجہہ تعالیٰ فرماوان، یام یہِ ماچھ گٔنۍ پکان پکان گٔے، یہِ چھم برونٛٹھ برونٛٹھ پکان تہٕ بہٕ چھُس پتہٕ پتہٕ پکان۔ مےٚ چھُ مسلہٕ بدل ونُن، مگر یہِ چھُ واقعہ طویل گژھان، بہٕ چھُس ژھٹراونٕے زیادٕ کینٛہہ۔ یہِ چھُ مےٚ ونُن، یُس پرِ درود جناب محمد رسول اللہ۔ مےٚ کوٚر گۄڈَے عرض، کیازِ یہِ چھِ سۄ محفلہ، یَتھ منٛز چھُ مولوٗدِ پاک یۄس وۄنۍ پرنہٕ یی، مولوٗدِ جناب محمد رسول اللہ۔ یَتھ منٛز چھِ تعریٖف کرٕنۍ حضرت رسول کریٖمس۔ علی المرتضیٰ کرم اللہ وجہہ تعالیٰ ییٚلہِ وۄنۍ ماجہِ گٔے پتہٕ پتہٕ گوٚو، ماجہِ پانہٕ أنِن، یہِ أنِن تہٕ دِژٕن یِمن صحابہ کبارن۔ صحابن ییٚلہِ یہِ ماجہِ بٲگرووُن، یِمو مُتھ ژۄچہِ کھیٚیَکھ سۄ روٹی۔ ہاں؟ یہِ ژوٚٹ کٔرٕکھ تناول۔ ٹاٹھہِ نبی صٲبو تہِ کوٚر تناول۔ یہِ چھُوا سٲری؟ اللہ اکبر۔ کینٛہہ کالا گوٚو، یہِ ماچھ گٔیاے بیٚیہِ، یہِ ماچھ تُلر آیہِ بیٚیہِ۔ أمۍ لوگ بیٚیہِ بۄن بناوُن، بیٚیہِ پننہِ آیہِ توٗتراے کرٕنۍ، بیٚیہِ پننہِ آیہِ شور کرُن۔ یِم صحابہ گٔے، ٹاٹھہِ نبی، یہِ کیٛاہ وجہ؟ یہِ کیٛاہ دٔلیٖل؟ اگر تنہٕ وۄنۍ أمۍ ونیاو ماچھ اوس تہٕ ماچھے اوٚن، وۄنۍ کیٛازِ لوگُن بۄن بناوُن؟ وۄنۍ کیٛازِ لٲجِن یہِ توٗتراے کرٕنۍ؟ اے میٛانیو صحابو، تنہٕ آیا یہِ مٲج گٔے پانے، وۄنۍ بُلٲو یہِ رسول کریٖمن۔ دوٚپُن، تنہٕ ونیاو أمۍ، تۄہہِ ما چھُو مٲچھ ضروٗرت تہٕ مےٚ اوٚن، تُہۍ کھیوٚوُ، مگر وۄنۍ بُلٲو یہِ حضرت محمد۔ نہ حض، ووٚنُمے حض، یا رسول اللہ، تُہۍ کیٛازِ بُلٲو؟ تُہۍ کیٛازِ؟ دوٚپُن، ہتا میٛانیو صحابو، مےٚ دیٖتو جواب، تۄہہِ یہِ ماچھ کھیوٚو۔ تُہۍ چھُوا ماچھ کھیوٚمُت؟ ساروٕے ہا؟ تۄہہِ حض، تۄہہِ۔ آز تہِ چھُنہٕ حض آسان؟ یہِ کیُتھ آسان؟ اَتھ کیُتھ مَزٕ آسان؟ کۭتہَن دادٮ۪ن چھِ یہِ؟ آز ؤنِو حض۔ دٔپِو، یہِ چھُ واریاہَن دادٮ۪ن۔ چھٲتۍ گژھِ کٲنٛسہِ خراب تہٕ ماچھ کھٮ۪ن۔ کانٛہہ پرابلم گژھِ تہٕ ماچھ کھٮ۪ن۔ ماچھَس منٛز کُس فلسفہٕ؟ تہِ کوٚر بیان جناب محمد رسول اللہ۔ تہِ کوٚر بیان علی المرتضیٰ کرم اللہ وجہہ تعالیٰ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، کائناتُک تاجدار فرماوان پننٮ۪ن صحابن، اے میانیو صحابہ، ہتا ماچھ کھیوٚوا؟ اہن حض کھیوٚو حض یا رسول اللہ۔ جواب کیُتھ اوس؟ دوٚپُکھ، ٹاٹھہِ نبی، مُدُر حض اوس۔ اَسہِ نَے چھُنہٕ یا یُتھ زانٛہہ مُدُر چیٖزٕے کھیوٚمُت کانٛہہ، یُتھ اَسہِ ماچھ کھیوٚوا۔ پرٛژھاو ییٚمِس ماچھ گٔے یِہوٚے سوال۔ کانٛہہ سمجھو؟ تُہۍ میٲنۍ جوان، لۄکٕٹۍ لۄکٕٹۍ میٲنۍ بٲے، ووٚنمو زو پنُن۔ مےٚ پرٛژھاو یِہوٚے سوال کس؟ نہ حض ٹاٹھہِ نبی، پرٛژھوس کیٛاہ؟ دوٚپُن، مےٚ پرٛژھاو أمِس ماچھ گٔے، اے ماچھ تُرنہِ، مےٚ دِکھ نا جواب۔ تُہۍ چھِو بیٚہوان مُختٔلِف پوشن۔ یِہُنٛد غذا کیٛاہ چھُ؟ گۄلابس تہِ بیٚہن، ٹیوٚٹھ ٲسۍتن، مُدُر ٲسۍتن، اَتھ چھُ یہِ بیٚہوان۔ یہِ چھُ اَمیُک رس چوٗسان۔ ٹھیٖک چھا؟ کائناتُک تاجدار فرمان، میانیو صحابو، مےٚ پرٛژھاو مےٚ ماچھ گٔے، مےٚ دوٚپ، ماچھ تُلری، مےٚ دِکھ نا جواب۔ تُہۍ ہے مُختٔلِف پوشن بیٚہوان چھِو، یِمے چھِ مُدٕرۍ تہِ آسان۔ یِم چھِ ژوٚکۍ تہِ آسان، ٹیٚٹھۍ تہِ آسان، مُدٕرۍ تہِ آسان، پنُن پنُن آے چھُ یِمن آسان۔ مگر مےٚ دیٖتو جواب، ییٚلہِ تُہۍ ماچھ دِوان چھِو، اَتھ ماچھس منٛز نَے چھُنہٕ ٹیٚچھر موٗجوٗدٕے آسان۔ ہا میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، توے آ فرمویا رسول تاجدارن صلی اللہ تعالیٰ علیہ وسلمن، ییٚمہِ ساتہٕ ژےٚ کانٛہہ غم تہٕ پریشٲنی آسی آسان، اَمہِ ساتہٕ درود پاک پران رسول تاجدارس، چٲنۍ غم تہٕ تکلیف آسن پانے دوٗر گژھان۔ مگر ییٚلہِ ژٕ یاد آسن کران جناب محمد علی المرتضیٰ کرم اللہ وجہہ تعالیٰ فرماوان، ییٚلہِ نبی رحمتو أمِس ماچھ گٔے فرمو، یہِ ماچھ کیٛازِ چھُ مُدُر یوت آسان؟ اَتھ منٛز کیٛازِ چھُنہٕ ٹیٚچھر لبنہٕ یِوان؟ ہتہٕ حض أسۍ حض وَنو یہِ زُو ٹاٹھہِ نبی، اَمہِ ماجہِ گٔے کیٛاہ وَنو واپس اورٕ؟ دوٚپُن، یہِ ماجہِ گٔے آوٕز واپس، دوٚپُن، یا رسول اللہ، زُو حض بندے، چون کلام حض چھُ حق، چون کلام حض چھُ پوٚز۔ أسۍ حض چھِ مُختٔلِف پوشن بیٚہوان، تِم چھِ آسان ٹیٚٹھۍ تہِ مُدٕرۍ تہِ آسان، فلٲنۍ فلٲنی فلسفہٕ پنُن پنُن آسان۔ مگر ییٚلہِ حض اَسہِ ماچھ دِنٕچ وٲری چھِ واتان، کیٛاہ؟ ییٚلہِ اَسہِ ماچھ کرنٕچ وٲرۍ چھِ واتان، ماچھ دِنٕچ وٲرۍ چھِ واتان، ییٚمہِ ساتہٕ یہِ ماچھ جمع أسۍ کران چھِ ٹاٹھہِ نبی، ییٚمہِ ساتہٕ أسۍ یہِ ماچھ دِوان چھِ پننِس اَتھ ماچھ گنس منٛز جمع چھِ کران۔ آ ماچھ گٔے، مےٚ ووٚن تہٕ مُدرُے یوت کیٛازِ؟ دوٚپُن، اَسہِ حض چھُ ماچھ گنن منٛز اکھ ذمہٕ دار آسان۔ اَسہِ حض چھُ ماچھ تُلرٮ۪ن منٛز اکھ رہبر آسان، یِہوٚے سون بادشاہ، سون یہِ أمیٖر، سُہ چھُ اَسہِ سارنٕے ماچھ گنٮ۪ن جمع کران، تَمہِ پتہٕ دِوان حُکم درود و سلام پٔرِو جناب محمد رسول اللہ۔ أسۍ حض چھِ سارے ماچھ گنۍ جمع گژھان، تَمہِ پتہٕ چھِ أسۍ درود و سلام پران یا رسول اللہ۔ درود و سلام کہِ برکت چھُ یہِ سون ماچھ مُدُر گژھان۔ گوٚو ماچھ گنٮ۪ن ہُنٛد ماچھ تہِ چھُ درود سۭتۍ کیٛاہ گژھان؟ میٛٲنۍ لندس ژلہِ نا میوٚنٛد درودِ حضور پٔرِتھ؟ کیٛاہ گوٚو یِمن جوان؟